السلام علیکم دوستو، آز کرو اس کت گازرن پیٹھ تہ امکن افادیتن پیٹھ۔ گازرِ چھ درست دنیاس مز وبداونہ یوان تہ گازرن ہن چھ مختلف رنگدار قسم، مثلاً کرہنہ گازرِ، وۄزجہ گازرِ، زرد گازرِ تہ سفید مٲیل گازرِ۔ گازرِ چھ رننہ سۭتۍ سۭتۍ خامٕے تہِ کھٮ۪نہٕ یِوان، اَتھ چھِ سلاد تہِ تہٕ گازرِ حلوٕ تہِ بناونہٕ یِوان۔ گازرٮ۪ن منٛز چھُ کیریٹونایڈٕس تہِ آسان یِمن أسۍ پِگمنٹٕس وَنان چھِ۔ یِم پِگمنٹ چھِ ایلگا، فنگے تہٕ بیکٹیرین سۭتۍ رٔلِتھ گازرٮ۪ن تہٕ مُختلِف زیرِ زٔمیٖن سبزِین رنٛگ مُہیا کران۔ گازرٮ۪ن ہٕنٛدۍ چھِ مُختلِف فٲیدٕ۔ نمبر اکھ، یِم چھِ کولیسٹرال ڈنجہِ تھاونس منٛز مدد کران۔ نمبر زٕ، یِم چھِ وزنس منٛز تہِ توازُن پٲدٕ کران۔ نمبر ترٛےٚ، گازرِ چھِ کینسر بٮ۪مارِ نِش تہِ دوٗر تھاوان۔ نمبر ژور، یِم چھِ أنٛدرَمن تہِ مضبوٗطی فراہم کران۔ نمبر پانٛژھ، یِم چھِ أڈجن تہِ طاقت دِوان۔ نمبر شےٚ، أچھن ہٕنٛدِس گاشس تہِ چھےٚ یِم مدد کران۔ یِتھ پٲٹھۍ چھِ گازرٮ۪ن ہٕنٛدۍ واریاہ فٲیدٕ تہٕ سانہِ کٔشیٖرِ منٛز تہِ چھِ گازرٮ۪ن ہُنٛد سٮ۪ٹھاہ تعداد وۄپداونہٕ یِوان۔ اگر أسۍ کٔشیٖرِ منٛز وۄپدیمژٕ یِمَے سبزی استعمال کَرووکھ تہٕ واریاہ حدس تانۍ ہٮ۪کو أسۍ تِم کرٛیٖٹھ تہٕ مُشکِل بٮ۪مارِ کاپہِ رٔٹِتھ یِمو وٕنکٮ۪ن سانہِ کٔشیٖرِ منٛز نال وولمُت چھُ۔